معزز سامعین کرام، تُہۍ ٲسِو امہِ کتھِ نِش باخبر کہِ معہد الدراسات القرآنیہ چھُ بار بار پیرنٹ ٹیچر کانفرنس یا اینول دعوہ کانفرنسُک انعقاد کران آمٕتۍ۔ اور آز تہِ چھِ أسۍ پیرنٹ ٹیچر کانفرنسہِ ہُنٛد انعقاد کران۔ الحمدللہ۔ الرحمن، علم القرآن، خلق الإنسان، علمه البيان. الحديث الأول، عن أبي هريرة أن رسول الله صلى الله عليه وسلم قال: ليس الشديد بالسرعة، إنما الشديد الذي يملك نفسه عند الغضب. صحیح مسلم، کتاب البر والصلة۔ گۄڈنیُک حدیث، ابو ہریرہ رضی اللہ عنہ چھِ روایت کران کہِ رسول اللہ صلی اللہ علیہ وسلم فرموو، حقیقی پہلوان چھُنہٕ سُہ کینٛہہ یُس کٲنٛسہِ لڑایہِ اندر پایہِ، بلکہِ حقیقی پہلوان چھُ سُہ یُس پننہِ شرارتہٕ وِزِ پننِس پانس پٮ۪ٹھ قابوٗ تھایہِ۔ یِم کۭتیاہ ٲسۍ قابلِ مبارک۔ واللہ اگر یِمن سٲرٕے یہِ جماعت پننہِ پننہِ طور، انفرٲدی طور تحفہٕ دی تہٕ مبارک بٲدی دی، تیٚلہِ تہِ ہیٚکہِ نہٕ یِمن بچن ہُنٛد حق اَسہِ نکھٕ ؤسِتھ۔ کیازِ ابھی یہ معصوم ہے، ابھی یہ پھول ہے، ابھی ان پہ شرعی احکامات عائد نہیں ہے، ابھی یہ رفیع القلم ہے۔ اس کے باوجود انہوں نے وہ کچھ حاصل کیا ہے جو ہم نے 45 سال گزرنے کے بعد بھی ہم نے ابھی تک حاصل نہیں کیا ہے۔ اس لیے ہمیں حق بنتا ہے، اگر ہم نے خود حاصل نہیں کیا، لیکن جس انسٹیٹیوٹ کے ذریعے ان ہمارے نونہال بچوں کو اس عظیم تعلیم سے آراستہ کیا جاتا ہے، اس انسٹیٹیوٹ کو ڈائریکٹلی اور انڈائریکٹلی ہمیں تعاون کرنا لازمی بنتا ہے، لازمی بنتا ہے، ضروری بنتا ہے۔ کیازِ فرمووُکھ، تعاونوا علی البر والتقوی۔ یہِ بچہِ وۄنۍ پگاہ مےٚ گرس منٛز، دپہِ، مےٚ بوٗز حدیث یُس زن مسلم شریفُک چھُ، کتاب الطہارہس اندر فرمووُکھ، اتقوا اللاعنین، دۄن لعنت چو کامیو نِش بٔچِو۔ ییٚلہِ یورٕ عرض کوٚر صحابو، قالوا وما اللاعنان، اسہِ ؤنۍتو زٕ لعنت چہِ کامہِ کم چھِ؟ فرمووُکھ، الذی یتخلی فی طریق الناس او فی ظلہم۔ مختصر کرٕ بہٕ، وقت ہیوٚتُن ژیر گژھُن، کیازِ تۄہہِ تہِ چھُ مختلف جاین واتُن۔ فرمووُکھ، گۄڈنِچ کٲم چھِ یُس سڑکن پٮ۪ٹھ پیشاب، یُس سڑکن پٮ۪ٹھ پیشاب، سڑکہِ پٮ۪ٹھ یُس پیشاب کرِ، تیٚلہِ اگر یہِ حدیث اَسہِ بچپن پٮ۪ٹھ بوزنومُت آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ سون کوچہِ آز گنٛدٕ آسان، تیٚلہِ اوس نہٕ اَسہِ ہفتہٕ صفٲیی بناونٕچ ضروٗرت۔ یہِ ہفتہٕ گوٚو صفٲیی ہُنٛد ہفتہٕ، یہِ ہفتہٕ گوٚو حیہُک ہفتہٕ، یہِ ہفتہٕ گوٚو فلٲنۍ ہفتہٕ۔ تیٚلہِ آسہِ اَسہِ یہِ تعلیٖم دِنہٕ آمٕژ بچپنس منٛزٕے، سڑکہِ پٮ۪ٹھ پیشاب کرنس دیُت نہٕ اجازت ربِ کائناتن محمد رسول اللہ صلی اللہ علیہ وسلم۔ او فی ظلہم، یا ییٚتھس لُکھ آسن سایہِ کران، سُہ کُل چھا، سُہ وٕنکیٚنس اسہِ کُنہِ جایہِ شیڈ چھا بناونہٕ آمُت، سُہ کُنہِ جایہِ وٕنکیٚنس پیسنجر شیڈ چھا یا بیٚیہِ کانٛہہ چیٖز چھا، ییٚتھنس لُکھ چھِ سمن، ییٚتھنس لُکھ چھِ ویٹ کران، ییٚتھنس لُکھ چھِ انتظار کران، ییٚتھنس لُکھ چھِ راحت محسوٗس کران، آرام کران، یِمن جاین چھُنہٕ اسہِ تیٚلہِ پیشاب کرنس اجازت، گندگی تراونس اجازت کینٛہہ۔ تیٚلہِ آسہِ ہے نہٕ سٲنِس معاشرس یہِ حالت کینٛہہ کہِ 40 لچھ چھِ أسۍ لاگان مکانس، مگر ییٚلہِ ژھۄٹھ آسہِ تراوُن، سُہ چھُ سڑکہِ پٮ۪ٹھ تراوان۔ ییٚلہِ ڈرین آسہِ کڑٕنۍ، سۄ چھِ أسۍ سڑکہِ کُن تراوان۔ تیٚلہِ آسہِ ہے نہٕ سون یہِ وٕنکیٚنس معاشرٕ یہِ مظہر پیش کران کینٛہہ، یہِ تصویٖر پیش کران کینٛہہ۔ یہِ کیازِ چھُ؟ بُنیٲدی طور چھَنہٕ اَسہِ لۄکچار پٮ۪ٹھ تربیت کرنہٕ آمٕژ کینٛہہ۔ یِمن بچن آسہِ پتہ، یِم آسن مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ نہ صرف توشے آخرت، بیٚیہِ آسن یِم مٲلِس ماجہِ سُہ احترام کران، کیازِ یِمن چھِ یتھ انسٹیٹیوٹس منٛز پرناونہٕ یِوان، لیس منا من لم یرحم صغیرنا ولم یوقر۔ يوقر كبيرنا، ولم يوقر كبيرنا۔ سُہ چھُنہٕ اسہِ اندر یُس نہٕ لۄکچارس اندر لۄکٹٮ۪ن پٮ۪ٹھ رحم کرِ، یُس نہٕ بڑٮ۪ن عزت کرِ۔ أمۍ آسہِ حدیث بوٗزمُت ابو داودُک، إن من إجلال الله تعالى، زن تہِ چھُ ربس کرُن عزت تہٕ احترام۔ رب سٕنٛدِس عزت تہٕ احترامس منٛز چھُ یِوان ذی الشیبة المسلم، ذی الشیبة، یُس زیُٹھ آسہِ، أمِس آسہِ پتہ، أمۍ آسہِ حدیث پوٚرمُت۔ یہِ چھُ یتھ قرآنک انسٹیٹیوٹس اندر چھُ یہِ زیر تعلیم، الحمدللہ۔ أمِس آسہِ پتہ، محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، زن تہِ چھُکھ ربس عزت کران۔ اگر کٔمِس کرکھ؟ اگر عمر رسیدس عزت، اگر بزرگس عزت، أمِس آسہِ پتہ۔ مےٚ فرمو قرآن مجیدن، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما۔ مےٚ چھُ وننہٕ آمُت، ییٚلہِ عمر رسید واتی، مول یا موج، ییٚلہِ بزرگ گژھی مول یا موج، ژےٚ کیٛاہ چھُے حُکم؟ فلا تقل لهما أف، یُتھ نہٕ اُف ونہِ ہس۔ اگر اُف ووٚنُتھ، اُف دٔپِتھ گوٚو أمۍ کوٚرُے آلو۔ ہیو مصعب گوٚبرا، ہیو فاروق گوٚبرا، ہیو صالح گوٚبرا، أمۍ کوٚر آلو۔ ژےٚ کوٚرتھس یورٕ جواب، وَن سا کیٛاہ چھُے وَنُن؟ یُس یہِ ترٛکجار چٲنِس اَتھ جوابس منٛز چھُ، یہِ چھُے اُفس منٛز یِوان۔ ژےٚ گوٚژھُے نہٕ، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، اعمال کرُن حقارت ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ مسلمانو، ذرا سوٗنٛچِو، ذرا غور کٔرِو، اگر عزت و ذلتُک معاملہٕ آسہِ اللہ تعالیٰ ہن انسان سٕنٛدِس اتھس منٛز دیُتمُت، تہٕ اسہِ منٛز یی ہا نہٕ کانٛہہ تہِ پننِس مسلمان بٲیِس باعزت زندگی گُزارنہٕ۔ اور شاید آسہِ آز ہر کانٛہہ شخص بے عزتی ہٕنٛز زندگی گُزاران۔ یہِ چھُ تٔمِس کریم، اللہ تعالیٰ سٕنٛز کریمی کہِ تٔمۍ چھِ عزت و ذلت پننِس اتھس منٛز تھٲومٕژ۔ اللہ تعالیٰ چھُ سورۃ آل عمران آیت نمبر 26 منٛز فرماوان، وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير۔ اللہ تعالیٰ ہن چھِ محمد عربی صلی اللہ علیہ وسلمن ہٕنٛزو واریاہو خوٗبیو اندر اکھ خوٗبی یہِ تہِ بیان کٔرمٕژ کہِ تِم ٲسۍ عظیٖم اخلاقٕکۍ مالک۔ اللہ تعالیٰ چھُ سورۃ القلم آیت نمبر 4 منٛز فرماوان، وَإِنَّكَ لَعَلَى خُلُقٍ عَظِيمٍ۔ بے شک، تُہۍ حض آیوٕ اخلاق کِس اعلیٰ درجس پٮ۪ٹھ فائز کرنہٕ۔ ییٚمہِ ساتہٕ یہِ وٕچھو کہِ زندگی اندر، ییٚمہِ ساتہٕ أمۍ سٕنٛدِس اولادس اندر یِم خرافات آسن، تٔمِس مٲلِس، تٔمِس ماجہِ چھُنہٕ آسان دۄہس تہِ آرام، نہ چھُ تٔمِس سکوٗن آسان، تِکیازِ تٔمِس چھِ پَے کہِ زندگی اندر امہِ کھۄتہٕ بوٚڑ، امہِ کھۄتہٕ بوٚڑ عذاب نہ سا چھُ کٕہٕنۍ تہِ کہِ أمۍ سُنٛد اولاد کیٛاہ آسہِ؟ نافرمان آسہِ۔ گوٚو، اس لیے پننٮ۪ن بچن تربیت کرٕنۍ، صالح بناوٕنۍ، علم دیُن، تمہِ خٲطرٕ چھِ تُہنٛز کوٗشش تہٕ سٲنۍ کوٗشش، انشاء اللہ تعالیٰ۔ اللہ تعالیٰ تھٲیِن یہِ کوٗشش قبوٗل، اللہ تعالیٰ تھٲیِن اتھ کوٗششہِ اندر اخلاص، اللہ تعالیٰ دِیِن ہمت تہٕ ایمان اتھ کوٗششہِ اندر۔ اللہ تعالیٰ سٕنٛز طرفہٕ چھِ قرآنس اندر یِوان وننہٕ کہِ یُتھ ہسا تۄہہِ تکلیف آسِوٕ، تمیُک ساروی کھۄتہٕ حل ہسا چھُ اتھ قرآن تہٕ قرآنس اندر۔ اللہ تعالیٰ چھُ فرمان کہِ یا ایھا الناس، اے لوٗکو، قد جاءتکم موعظة من ربکم، آو ہسا موعظہ، نصیحت، وعظ آو ہسا تُہنٛدِ رۄبہٕ سٕنٛدِ طرفہٕ۔ قرآن ہسا آو تۄہہِ کُن تُہنٛدِس رۄبہٕ سٕنٛدِ طرفہٕ۔ وشفاء لما فی الصدور، یہِ ہسا چھُ تمام بٮ۪مارٮ۪ن ہٕنٛدِ خٲطرٕ شفا اتھ اندر، یِم دِلچہِ بٮ۪مارِ آسن۔ آ، بہٕ چھُس أمِس واریاہ۔ نعمان صٲب۔ مےٚ چھُ باسان، تۄہہِ پٕٹھراوُن نہٕ کھٮ۪نہٕ برونٛٹھ اَتھٕ تہِ کِہیٖنۍ۔ بہٕ نہ سا پٕٹھراونٕے، اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ تۄہہِ چھُو نہٕ یہِ حدیٖث بوٗزمُتُے؟ کُس حدیٖث؟ عن عائشة رضي الله عنها قالت: كان رسول الله صلى الله عليه وسلم إذا أراد أن ينام وهو جنب توضأ، وإذا أراد أن يأكل أو يشرب، قالت: غسل يديه ثم يأكل أو يشرب. رسول الله محمد، حبيب الله محمد، نبي الله محمد، خير خلق الله محمد، خير خلق الله محمد. مسجد اندر چھِ أسۍ تھٲومٕژ فورتھ کلاس پٮ۪ٹھ کمپلسری نماز شام پرُن ہر کٲنٛسہِ بچس۔ الحمدللہ تہٕ مرحبا یِم تِم بچہِ یِوان چھِ۔ البتہ ییٚلہِ أسۍ وٕچھان چھِ اٹینڈنس چھِ شامن آسان گژھان، کُس کُس بچہِ چھُ یِوان، والد صٲب چھُ شامن مےٚ آسان فون کران یا باقین ذمہٕ دارن، نہ حظ اور چھُنہ ہوٗنۍ آسان، میون بچہِ ہیٚکہِ نہٕ شامن نماز پرنہِ یِتھ۔ مگر ییٚمہِ ساتہٕ أسۍ نیران چھِ نماز پرنہِ، سُے بچہِ چھُ تِمنٕے ہونٮ۪ن آسان لاران۔ ییٚمہِ ساتہٕ أسۍ وٕچھو کہِ اَپُز کوٗتاہ چھُ یِوان وننہٕ یِوان تُہنٛدِ ذٔریعہٕ۔ ییٚمہِ ساتہٕ بچہِ چھُ یِوان 10 15 دۄہ درسگاہ، کُنہِ ساتہٕ بچہِ چھِ، أمۍ سُنٛد والد صٲب چھُ ونان فونس پٮ۪ٹھ، دپان، نہ حظ، أمِس ٲس نٲنۍ بٮ۪مار، یہِ حظ اوس توٗرۍ۔ ییٚمہِ ساتہٕ بچس چھِ أسۍ ونان، بچہِ چھُ معصوٗم، بچہِ چھُ پوٚز ونان وول، بچس چھِ ونان، وَن سا گوٚبرا کتہِ اوسُکھ؟ دپان، نہ حظ، بہٕ حظ اوسُس ماتامال۔ گوٚو، کۄس تربیت چھِ أسۍ یِمن پننٮ۪ن اولادن دِوان؟ اَسہِ چھُ باسان لۄکُٹ لۄکُٹ گۄناہ، مگر یِہے تربیت چھِ یِمن تُہنٛدٮ۪ن اولادن گژھان۔ اس لیے چھِ تمام والدینن کُن یِہے گُزٲرِش کہِ تِم آسن یِمن ہٕنٛز تربیتُک اہتمام کران۔ یہِ چھُنہٕ ضروٗری کہِ یتھ درسگاہس اندر، ییٚتھ جایہِ، کُنہِ تہِ جایہِ ییٚتھس درسگاہ آسہِ چلان، ییٚتھس یِمن تربیت آسہِ گژھان، تور گژھن پنُن بچہِ سوزُن، قرآن تہٕ احادیث ہیٚچھنہٕ خٲطرٕ سوزٕنۍ۔ تُہۍ وٕچھِو کہِ اصلن اخلاقن ہٕنٛز اہمیت، عیب پوشی یا باقٕے وٕچھِو تُہۍ یِم ییٚتھس یِم ٹاپک، یِم سٲرنٕے پٮ۪ٹھ پزِو تۄہہِ عمل کرٕنۍ۔ اسہِ سان اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ آمین یا رب العالمین۔ یوں قتل سے بچوں کے وہ بدنام نہ ہوتا، یوں قتل سے بچوں کے وہ بدنام نہ ہوتا۔ افسوس کہ فرعون کو کالج کی نہ سوجھی، جس علم کی تاثیر سے ہوتی ہے ظن عدم، جس علم کی تاثیر سے ہوتی ہے ظن عدم، کہتے ہیں اسی علم کو ارباب نظر موت۔ اپنے افکار کی دنیا میں سفر کر نہ سکا ڈھونڈنے والا ستاروں کی گدرگاہوں کا۔